یِمن گرِکٮ۪ن سانٮ۪ن تہِ گۄڈٕ، یِمو چھُنہٕ یزار تھوٚومُت مےٚ، یوٚتام مےٚ ننٛگے پیوٚو نیرُن۔ اے کشمیری، کہاں جا رہا ہے؟ ادھر آ جا۔ پھیرن اوپر کر، جلدی جلدی کر پھیرن، تلاشی ہو رہی۔ یزارٕے نہ چھُنہٕ کَتھ تَمہِ پتہٕ۔ کرو جلدی پھیرن اوپر، تلاشی ہے آگے، اوپر کر پھیرن۔ یزارٕے چھُنہٕ۔ او، اردو میں بات کر، سمجھ میں نہیں آ رہا ہے تجھے۔ مجھے غصہ مت دلا، پھیرن اوپر کر۔ نہیں، تگتا نہیں، بہٕ کیٛاہ کرے؟ کر اوپر پھیرن۔ یزارٕے نہ چھُنہٕ کَتھ تَمہِ پتہٕ چھِ رَٹھ۔ وَنہٕ یزارٕے چھُنہٕ، یزارٕے چھُنہٕ ماننٕے نہٕ۔ نونے نہیں تھا ادھر۔ کہاں تھا؟ سالے پہ۔ گالی نکال رہا ہے، اس میں کیا ہے، اس میں؟ سالا ناٹا۔ سالا ناٹا۔ اچھا، VPN رکھا؟ ہاں؟ VPN؟ ہاں۔ ادھر دے فون۔ اوپر سے اردو نہیں آتی، VPN رکھا؟ چل گوپچے، میں تجھے وہیں سکھاتا۔ چل یہاں سے۔ وۄنۍ کیٛاہ گوٚژھ؟ وۄنۍ یہِ بوٚڑ دۄد پیوٚو بِہاریو۔ موج بیٚنہِ آیہِ نہٕ وَتھِ۔ نہ موج بیٚنہِ، نہ مول موج آوُ نہٕ وَتھِ۔ وۄنۍ کیٛاہ گوٚوس؟ وۄنۍ کیٛاہ گوٚوس؟ کوٹھا گیا تھا شادی میں، میرے لیے وہ ناٹا لائے گا۔ وۄنۍ کیٛاہ خٲرٕے چھُ؟ اہن لگیو خٲرٕے یو، ژٕ چھُکھو ٹھیٖک؟ شُکُر ما، نہ ژےٚ چھُے کینٛہہ تام راتھ ہیوٗ باسان، کیٛاہ دٔلیٖل؟ ہتو یہِ ہاو ٲسۍ نٮ۪برٕ کَنہِ پُلسہٕ وٲلۍ زٕ، تِمنٕے سۭتۍ گٔیَم لڑٲے۔ ہاں؟ تِمنٕے سۭتۍ گٔے لڑٲے۔ پُلسہٕ والٮ۪ن سۭتۍ ہا؟ دِتے یا؟ تو کٔمِس دیُن؟ چون مول چھُ سٕہہ، چون مول چھُ سٕہہ، ژےٚ چھے پَیی۔ یہِ چھِ مےٚ پَیی۔ مےٚ چھُنہٕ مونمُت کٲنٛسہِ۔ تِمو پیٚیہِ کوٹھٮ۪ن پٮ۪ٹھ، کوٹھٮ۪ن پٮ۪ٹھ۔ پَتہٕ کیٛاہ ووٚن ہے؟ یہِ دوٚپُکھ، "نیر وۄنۍ گاڑِ تَل نٮ۪بر، أسۍ لایہوے نہٕ کینٛہہ۔" ہہ؟ مےٚ ہاو کوٚر تِمو شور جابوٗنی، وۄنۍ کَس خۄدایَس وَنہٕ؟ ژےٚ چھے ژیٚٹۍ اور گژھُن، چوب کیٛازِ دِتے؟ جانہٕ مرگا، ژےٚ ترٛووتھم سُہ VPN کیٛاہ تام بَلاے۔ تھاو چوٹھ أچھ۔ ژےٚ ترٛووتھم سُہ کیٛاہ تام بَلاے، تِمو نہ وٕچھ پَتھ برٛونٛٹھ، سۄ پھسیوس اِنکاوُنٹَر سایٹہِ پٮ۪ٹھ۔ مےٚ تہِ حظ دوٚپ مَشرف پَنُن سُہ تھاو ہایِڈ کٔرِتھ۔ جانہٕ مرگ کوٚر مےٚ ہا تھایو ہایِڈ چَندَس، سُہ ناو روٗدُے۔ ہایِڈ چَندَس نہ آے، ایپلِکیشن ٲس بنٛد تھاوٕنۍ۔ زنٛگَن کٔرنم دَگ۔ ترٛاو زنٛگہٕ برٛونٛٹھ، ترٛاو۔ جانہٕ مرگ، مےٚ لوٚگ یَزارٕے لٔگِتھ۔ کَتھ تھاوَکھ نٮ۪بر پیٚیو صُبحن، ژےٚ ووٚنتھم یہِ کوٹھٕے یوت، یَزارٕے چھَنہٕ ضروٗرت کینٛہہ۔ تِمن آسہِ گوٚمُت سہل تیٚلہِ ڈنٛڈٕ بَرٕ ساوٕے۔ آب رٔٹِتھ مےٚ ہاو وۄنۍ اوترٕے۔ ہتو، یَکھٕنۍ تہٕ کۄرمہٕ ناو گٔے کَتھٕے، مےٚ ہاو اوترٕچ ہاکہٕ مۄنٛجہِ تہِ واپَس۔ ہاو۔ مےٚ وٕچھن کۄٹھِس حالت۔ ہلاو۔ یہِ ہسا بَنیو چون بُتھ۔ ہا، میون بُتھ نہ آو ٹوٹھ، یہِ آسہِ ٹھیٖک۔ کیٛاہ کھیوٚو؟ اَوا، اَوا۔ أچھن چھُے کرناوُن، بٕتھِس چھُے ڈٮ۪نٛٹ کڑناوُن تہٕ باقٕے چھُ ٹھیٖک۔ تٔمۍ ٹاس، تٔمۍ ٹاس، تٔمۍ بَر کٕہٕنۍ، تٔمِس نہ وایہِ موج بیٚیہِ۔ گۄڈٕ ژےٚ آسہِ کینٛہہ تام رَتھ ہیوٗ لاران، یہِ رَٹھ یہِ ہاو ترٛوو تِمو میگڈم 4 بجے اِنجن پھیرنہِ، نیر تھاو۔ نوٗنہٕ بالٹیٖن ترٛاوہو ٹَپَس، بہٕ ہاو کَرٕ نوٗنہٕ آبہٕ سۭتۍ سرٛان۔ ہاو۔ بیٚیہِ أنۍتو میٛانہِ خٲطرٕ کَہہ دۄہ فون، مےٚ ناو روٗد وۄنۍ کانٛہہ ارمان یِمَن فونَن، نیر یَتھ وۄنۍ یہِ کَڑٕ پھٔلۍ۔ ہا؟ نیر گژھ ژٕ تہِ چکرا دِنۍ اورٕ یہِ دَپَکھ بہٕ لاگہٕ کَلکُلیٹرَس سِم، اَتھ چھَنہٕ فونٕچ کَتھٕے۔ نیر بہٕ ما چھُے وَنان توتہِ کَہہ دۄہ۔ ہا، نا، مےٚ ناو کَرِ، مےٚ چھِ ہایِڈ آسان آلریڈی، بہٕ ژَلَے، ہا؟ بیٚہہ ژٕ تیٚلہِ ییٚتنٕے۔ اَتھ آو زورٕ ژےٚ جانوَر کٔر یہِ۔ اے کشمیری، ادھر آ جا۔ جنگلات میں نہیں کی، جے کی، جے کی، جے کی۔ کیا، کیا کی، کیا؟ فون دکھا، VPN check کرنا ہے مجھے۔ گھر پہ رہے تھے۔ وہ گھر پہ، فون دکھا جلدی، فون دکھا۔ ہاں، VPN رکھا، اب تجھے رکھوں گا میں۔ دَنٛدو تَل، دٔلیٖل کیٛاہ گٔیی؟ نو، بہٕ آیَس پَکان پَکان، ژےٚ اَکھ رینٛج دِ، رینٛج دِ۔ کیٛاہ دٔلیٖل گٔیی؟ پُلسہٕ والیو کٔر حالتھٕے خراب۔ کیٛاہ کوٚر ہے؟ کیٛاہ ہو دٔلیٖل؟ ژےٚ کیٛاہ ہو کٔرِو ہے؟ نو، بہٕ رٔٹیٛاس أمِس VPNس پٮ۪ٹھ، مےٚ کوٚرُکھ چونٛچہِ۔ مےٚ ہو گٔے کمرس ڈِسک ییٚتھٮ۪ن لڑکن تَتھ۔ گٔیو؟ ہۄتھ ہاو کڑناو بہٕ نٮ۪بر، کۄس ہاو ڈِسک، سۄ ٲس تو فِلم أنۍمٕژ کانٛہہ؟ نا مول۔ تیٚلہِ؟ مودی چوب، مےٚ ہا پھسیو VPN۔ اصل کیٛاہ گوٚوُے، اصل کیٛاہ گوٚوُے؟ ژےٚ آیوٕے نہٕ میون درد بوزنہٕ کینٛہہ۔ بوٗزتھا؟ مےٚ کوٚڑ یِمو یپٲرۍ بکوٹ زہریا نٮ۪بر۔ مےٚ ہا تھایَکھ زٕ بکوش پانس، مےٚ ژےٚ تِمو کیٛاہ تام اوزار کوٚڑ نٮ۪بر، دِل روٗد مےٚ اَکُے وۄنۍ۔ ژےٚ کٔمِس سۭتۍ آیے ییٖژٕ کَتھٕ واپس؟ ہتو، یہِ ہاو نیر، ژےٚ ترٛیش گِلاس لگے أنٛدرٕ کَنہِ، نیر۔ تَمہِ سۭتۍ بَنی صحت۔ وۄتھ۔ وۄتھ لگے، گژھ ژٕ بیٚیہِ کھکھرِ کھکھرِ۔ یہِ یزار ژَلہِ۔